السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، وۄمید چھم کہِ تُہۍ سٲری یار ٲسِو ٹھیٖک، اصل پٲٹھۍ۔ آز انشاءاللہ مستعان چھُ اکھ ویڈیو اکھ، یہِ چھُ بڑٕ سٮ۪ٹھاہ رُت ویڈیو۔ یہِ چھُ مولانا مشتاق احمد ویری صٲبُن یہِ ویڈیو اکھ، لیکن ییٚلہِ مےٚ یہِ أکۍ نفرن ویڈیو ترٛوو، ییٚلہِ مےٚ یہِ ویڈیو وُچھ، بہٕ گوٚوُس مجبوٗر اتھ ریئیکشن دِنہٕ خٲطرٕ۔ مشتاق احمد ویری صٲب، یِم چھِ اتھ ویڈیوس منٛز بالکل حق فرماوان، بالکل صحیح فرماوان۔ اگر تۄہہِ یہِ ویڈیو وُچھنَے چھُ، یہِ ویڈیو ہیٚکِو تُہۍ وُچھِتھ آرام سان۔ وُچھِو کیٛاہ چھِ فرماوان مشتاق احمد ویری صٲب۔ موبایلس پٮ۪ٹھ آسہِ 12 بجہِ تام، 1 بجہِ تام ڈریم 11 گیم گِنٛدان، زار گِنٛدان، ڈریم 11 گیم۔ خبر پوٚز چھا، راتھ آو مےٚ نِش نفر، اللہ تعالیٰ بہتر زانن۔ دوٚپُن، سُہ گوٚو بینک۔ وُچھِو تُہۍ مشتاق ویری صٲب یِم کیٛاہ چھِ فرماوان کہِ ڈریم 11، یۄس آز مثال ہر کُنہِ جایہِ چھِ وٕنکیٚن عام یہِ ڈریم 11۔ یُس یہِ مشتاق ویری صٲب، یِم چھِ بالکل حق فرماوان اتھ منٛز، بالکل صحیح فرماوان۔ یہِ ویڈیو وُچھِو تُہۍ بیٚیہِ ہن۔ والٮ۪ن یہِ سٹیٹمنٹ ژھانڈنہٕ خٲطرٕ پننِس بینک اکاؤنٹس۔ دوٚپُن، 6 لچھ کِنہٕ کٔژ لچھ رۄپیہِ چھِ ٲسمٕتۍ بینکس اندر۔ ییٚلہِ سٹیٹمنٹ ژھانڈنہِ گوٚو، اتہِ ییٚلہِ پرٛژھُن کلرکس ہا، منیجرس ہا، أمۍ دوٚپُس، ییٚتہِ چھی 60,000 کِنہٕ 63,000۔ أمِس آو غش، یہِ آو أتھی پتھر لاینہٕ۔ منیجرن دوٚپ ہُمن مُلٲزمن، ہتا أمِس کیٛاہ؟ وُچھِو تُہۍ پانے، أمِس کۭتیاہ پونٛسہٕ چھِ ٲسمٕتۍ اتھ بینک اکاؤنٹس منٛز۔ لیکن ییٚلہِ أمۍ پتہٕ یہِ بینک اکاؤنٹ چیک کوٚر، ییٚلہِ أمۍ پتہٕ وُچھ اتھ بینک اکاؤنٹس منٛز کۭتیاہ پونٛسہٕ چھِ مےٚ، أمِس اوس بالکل سورُے ختم گوٚمُت سُہ پونٛسہٕ، اور یہِ چھُ گوٚمُت پتہٕ بے ہوش۔ وُچھِو تُہۍ میانیو عزیٖزو، یۄس یہِ ڈریم 11، یہِ کیٛاہ چھُ؟ یہِ چھُ سُے، وٕنکیٚن چھِ أسۍ وٕچھان، یہِ ڈریم 11 چھِ ہر کُنہِ جایہِ وٕنکیٚن عام، چاہے یا کٔشیٖرِ منٛز چھا، چاہے نٮ۪برٕ چھا، یہِ چھِ ہر کُنہِ منٛز عام۔ وٕچھِو تُہۍ یہِ بیٚیہِ۔ کوٚروٕ کسٹمر کھوٚت ذمہ، کسٹمر کھوٚت۔ ہے، أمِس کیٛاہ کوٚروٕ؟ حضرت، أمۍ پرُژھ اورٕ سوال، اَسہِ دیُتُس جواب۔ أمِس چھِ 6 لچھ ہا، 5 لچھ ہا، 7 لچھ ہا ٲسمٕتۍ کتھ منٛز؟ اکاؤنٹس منٛز۔ وۄنۍ چھُ 63,000 کِنہٕ 60,000؟ یہِ حض اوس مےٚ راتھ ونان نفر، واللہ اعلم، اللہ تعالیٰ بہتر زانان، بہٕ چھُس ونان یہِ مےٚ ووٚنُکھ۔ أمِس دوٚپُکھ، ہے، ژےٚ کیٛازِ آوُے غش؟ دوٚپنکھ، ہے، مےٚ 6 لچھ ٲسۍ، 5 لچھ ٲسۍ، یِم کوٚت گٔے؟ دوٚپیَس، کتہِ چھی ATM card? دوٚپنس، نیٚچوِس اَتھِ۔ وُچھِو تُہۍ میانیو عزیٖزو، سُہ چھُ اوسمُت ڈریم 11 گیم گِنٛدان۔ میانیو عزیٖزو، وُچھِو تُہۍ، یہِ قوم کوٚت ووت؟ أسۍ یِم باقٕے یِم لُکھ چھِ، یِم کیٛاہ چھِ کران میانیو عزیٖزو؟ مشتاق احمد ویری، یِم چھِ بالکل حق فرماوان اتھ منٛز، بالکل صحیح فرماوان اتھ منٛز۔